ناظرین گرام السلام علیکم ورحمت اللہ وبرکاتہ آز اس ضلع بڈگام کس خان صوب کس اکس پتھ کھوئی علاقس مز آمت یت گام ناؤ ڈبی پورہ ڈبی پورہ ترقیاتی لحاظ تھوڑا پتھ کن ویت مگر علم گاش تارک ویت پن رواج پہ گزان یہ پرن پہ علم کھ فقیر خدا تنم نمت مگر آز تارکہ اخ روشنی زز ویت دزان زندہ دل انسان با مرد انسان لکن ہز بے شمار خدمت کران لکن مختلف آرام واتناوان لکن مختلف ہر اند سہولیات واتناوان ام سو ناو چھ پیر معراج الدین صاحب پیر معراج الدین چھ پیش کن اخ ملازم یمن چھن کانہ تہ ضرورت یم چھن کنہ دادہ محتاج بلکہ چھ محتاج اک چیز تل یم کرہن عوام خدمت عوامن ہند دکھ درد یم زن چھ یم سمجھہن بیس پیغام دیوان پنہ نوجوان نسن کہ کت پہ ہکو زندگی مز برو پکت یم سن پڑھا لکھا نوجوان مرد دل تھوت تم ہک پڑھت لکھت کھی کر معراج الدین اس زن انڈر میٹرک یم زن اخ کتاب تہ شایع کر یت کھوئی نبی یل وزائے من یل یمو زندگی مز جائے دس خدایت خدا سنس رسولس صلی اللہ علیہ وسلم ام پہ دوپ یمو بہ کرہا تحریر یہ پنہ زندگی کرک عشق نبیس من نچھاوے اتھ دوران کرک اخ کتاب شایع یت ناو کھوئی نبی ات بارس من زندگی ہند حالن اوحال متعلق یل اس معراج صوبس ست کت کر تمو بھائی پن زندگی ہند حال اوحال ینی ناظرین کرام آز اس ضلع بڈگام خان صوب کس ڈبی پورہ علاقس مت مت یہ علاقہ ترقیتی لحاظ تھوڑا پتھ پہ مگر علم لحاظ ونکس یہ تم زندہ دل انسان تو تابن تارک نظر گسان آج زون اس بہتر اس کرو ڈبی پورہ علاقس کن دور تو ات سمجھ عزیز معزز بہترین شخصیت علم کس مدانس مزہ برو پک زندہ دل انسان ونکس یت پتھ پھر علاقس مز تک مایناز انسان باعزت انسان زندہ دل انسان یمو زن اخ کتاب تہ پبلش کر عشق رسول اللہ صلی اللہ علیہ وسلم سندس عشقس مز کیا لکھ یمو تر خطر کر یمو اخ سٹھا محنت واریاہ مشقت تو کرک تم محنت پتہ اخ کتاب شایع یت کھوئی نبی یمو ناو تھو براہ راست سمکھو اس آز معراج صوبس ست کر ہم کلام معراج صوب السلام علیکم تر ٹھیک پہ اصل پہ ٹھیک کیا حس تھی ناو معراج الدین خان معراج الدین خان یتی روزان نہ حض بہ اللہ ہاری وانہ کیا وجہ ہاری وانہ پہ تہ کت پہ یہ بہ حس روزان وول ہاری وانہ تو یت گرس مجھ مے گومت رشتہ تو یہ حض اس فقیر آلریڈی روزان یم سب مے تعارف اس کھین یم سن ناو احمد اللہ بٹ صاحب تم سن مرشد سن فوٹو تھوت یہ حض اس فقیر یت گرس مز یم سن زیارت نبر کن ام حض کور بتمس مز رشتہ مینس فقیرس سی یم سن ناو اکرم صوبی ہائی گین اکرم صوبی ہائی گن یم حض ہائی گام روزان یم مشہور فقیر یم پنہ زندگی مز شرہن ورین رود مت روزدار یمو حض کور بتمس مز رشتہ یمس سی تو پتہ حض روتس بہ یتن کی کال یوت کال اجازت آس تو تیت کال یہ پہ مے بہن آلریڈی پن بہ آسان اتوار یوت لکن سمکھن خطرہ چھ اتوار یوت آسان یت گرس مز فقیر تولد سپدن ونکس بالکل موجود چھ زندگی مز تہ پورمت لیکھمت کی پورمت نہ مے خاص کی اچھا پورمت نہ نہ پورمت چھ یت گرس مز یت اس زن تہ پتہ کتاب تہ لیچھو کھوئی نبی اس مزگرامس پہ آئی اگر تہ پورمت کمی پہ چھ یہ سا یمنی فقیرن ہز عنایت یہ حض فقیر ہند عنایت کن تر برعکس اس مے گرس مز بڑھ بوبس یمو اکوہن ورین ایک کپ کور بہ حس سٹھا تیز تو ون ول ونان یہ نسا اس دان گامس مز خاندر تہ کرنا کنس بالکل اگر خاندر اس کنس آسان یا سہ دون کن لایا
نتہٕ چھُس بہٕ سُنٛد گاڑِ صحت کَران یا کہِ تَمہِ ساتہٕ گُرِس مہراز سٕنٛدِ صحت کَران زَبردَس تیز چھُس بہٕ بَچہِ. پَتہٕ حظ اوسُس بہٕ نِمُت پنٛنہِ نانہِ أکِس فقیٖرَس نِش. تٔمۍ حظ چھُ تَتہِ تٔمۍ فقیٖرَن ووٚنمُت یہِ کھیٚیِو بَنہِ پٕلسوٗ نادیٖد سُہ چھُ تٔمۍ ووٚنمُت یہِ بَنہِ. مےٚ حظ روٗز چیٚک گژھان گژھان تہٕ بہٕ روٗدُس أمِس فقیٖرَس نِش گژھان. پَتہٕ حظ درٛایہِ تِم ییٚمہِ دُنیا, تِمَن سۭتۍ اوس نہٕ مےٚ مطلب تَمہِ ساتہٕ اوسُس بہٕ لۄکُٹ, تہٕ پَتہٕ حظ گوٚو مےٚ یِمَن سۭتۍ مُلاقات, یِمَن ناو چھُ اکرم صٲب ہایگٲمۍ. پَتہٕ حظ کٔر مےٚ أمۍ کٲم, أمۍ حظ دوٚپ پَرواے چھُنہٕ کیٚنٛہہ ژٕ روز یورٕ یِوان. بہٕ حظ اوسُس تور گژھان چایہِ پھِران باقٕے چیٖز اَتہِ کَران ہُہ کَران یہِ کَران. تہٕ پَتہٕ حظ ووٚن مےٚ تٔمِس اَکہِ دۄہ, دوٚپُن گوٚبرا ژےٚ کیٛاہ شوق چھُے؟ مےٚ دوٚپُس مےٚ حظ چھُ شوق بہٕ کَرٕ ہا شٲعری. بِلکُل. دوٚپُن ژےٚ چھا شوق ژٕ کَرٕ ہا شٲعری؟ مےٚ اَہن حظ. یِمَن دۄہَن حظ اوسُس نہٕ بہٕ تیوٗتاہ سکوٗل گژھان کیٚنٛہہ, مےٚ چھُ ایٹتھَس تام نِمُت گَرِکٮ۪و حُزَبری سکوٗل, تہٕ حُزَبری حظ پوٚرمُت چھُ مےٚ اَنڈَر میٹرِک چھُس بہٕ حظ. تہٕ پَتہٕ حظ لوٚگُس بہٕ, اوس اللہ تعالیٰ سٕے کَرُن, تہٕ لوٚگُس بہٕ پُلیٖسَس منٛز. پَتہٕ کٔر شٲعری تہِ, تٔمۍ حظ دیُت مےٚ تَمہِ ساتہٕ تقریٖباً 1.5 کِلوٗ پیٹھۍ پیٹھۍ مَرژانٛگَن, دوٚپُن ژٕ کھیٚے یِمَے. بہٕ حظ کھوٗژُس بَڑٕ, بہٕ چھُس آز تہِ بَڑٕ محفلَن منٛز کھٮ۪وان مَرژانٛگَن وَرژانٛگَن. مےٚ حظ کھیوٚو, مےٚ حظ لیٚچھ شامَس پَتہٕ غزل, مےٚ کَر تِم رحمتٕچ نِگاہ بال یار, أزیُک شب کَتہِ یی پَگاہ بال یار. ییٚلہِ حظ مےٚ یہِ غزل لیٚچھ, بہٕ حظ گوٚژھ ٲٹھ دۄہ پیٖرَس نِش. تَتہِ حظ ووٚن پیٖر صٲبَن اورَے, دوٚپُن برابر چھِ یارَس نظر یارَس کُن, مزا گوٚل بَسر نِگاہ بال یار. بہٕ حظ گوٚژھ پریشان, مےٚ دوٚپ اکرم صٲب تُہۍ کیٛاہ حظ وَنان؟ دوٚپُن تۄہے لیوٚکھوٗ راتھ گَرِ. تہٕ تَتہِ پٮ۪ٹھ حظ کٔر مےٚ لیٚچھ. پنٛنِس بابہٕ صٲبٕنۍ رہبٔری کۭتِس کالَس سپدے تۄہہِ؟ پنٛنِس بابہٕ صٲبٕنۍ رہبٔری حظ سپدے, سُہ اوس مےٚ بَڑٕ گَرِ پیٖر لُکِچ لوس نہٕ سُہ کَران کیٚنٛہہ, بَڑٕ اعتکاف کوٚر تٔمۍ, باقٕے چیٖز کٔرۍ تٔمۍ, اَکوُہَن ؤرۍ یَن پَرُن قۄران, البتہ دُعا اوس تٔمۍ سُنٛد, یَتھ تہِ کامہِ نیران اوس سُہ اوس مےٚ دُعا کَران. تِمو گوٚو کَمٕے ٹایم أمۍ درٛامتِس, تٔمِس محمد عبدُاللہ خان ناو, تِمو گوٚو کَمٕے ٹایم درٛامتِس. تہٕ تٔمۍ کوٚر مےٚ پَتہٕ اَکہِ دۄیہِ لَٹہِ اَتھ مُتعلِق اَتھ کٲشرِس منٛز اِنٹَروِو, ژٕ کِتھ کٔنۍ چھُکھ لیکھان, ژٕ نَے چھُکھ نہٕ پوٚرمُتُے تیوٗتاہ ہُہ یہِ. تہٕ بہٕ حظ اوسُس پَتہٕ أکِس بیٚکِس مَدَد ہٮ۪وان, تہٕ پَتہٕ اوسُس تۄہہِ چھا زِندگی منٛز یہِ یاد تُہٕنٛز وٲنٛس کیٛاہ ٲس ییٚلہِ تُہۍ یَتھ عالمَس کُن؟ اَہن حظ, بہٕ حظ چھُس بیدار ہیٚکہِ نہٕ گژھِ. بِلکُل, بہٕ حظ چھُس ٲٹھ وُہُر اوسمُت. ٲٹھ وُہُر, ٲٹھ وُہُر کٔرٕو تۄہہِ پیٖر مُرشِدی حٲصِل. پَتہٕ ییٚلہِ وقت گُزران روٗد, کَتھ سِٹیجَس پٮ۪ٹھ ووت تۄہہِ خیال یُس یہِ تۄہہِ کَلام چھُ لیکھمُت, یہِ فرمووُ تۄہہِ نہ حظ یہِ چھِ یِمنٕے رہبر عطٲیی, تۄہہِ وُچھو کَر آو تۄہہِ خیال پَتہٕ کہِ بہٕ کَرٕ ہا یہِ قلم, یہِ پَنُن کَلام کَرٕ ہا؟ وُہ وُہر حظ اوسُس وُہ وُہر. اَتھ حظ چھُ لیٚکھِتھ تہِ وُہ وُہر سَپدے, وُہ وُہر ؤری سَپدیٛاس بہٕ زان, کَرمَر شِتھَن کٔرنَم زان, ہٲینَم بٲینَم تۄہہِ پَنٕنۍ سِرِ اَسرٲری, تہٕ نبی حظ چھُس وَنان ذٔریعہٕ. تۄہہِ چھُ لیوٚکھمُت پنٛنہِ کِتابہِ منٛز ناتہِ نبی, منقبر, مُناجات, خواجہ اجمیٖری رحمتہ اللہ علیہ سُنٛد تۄہہِ زیادٕ پَہَن تذکر کوٚر, کیٛاہ وجہ چھُ؟ خواجہ اجمیٖر سُنٛد تَتہِ حظ اوس مےٚ زَبردَس یِوان, مےٚ حظ ٲسۍ واریاہ لُکھ وَنان کہِ تُہۍ چھُو کیٛاہ چھِ اَتھ وَنان یہِ مطلب صوٗفیان بوزُن چھُ گۄناہ, صوٗفیان بوزُن چھُ مطلب یِتھ کٔنۍ تار بوزُن چھُ گۄناہ. پَتہٕ حظ ییٚلہِ بہٕ خواجہ اجمیٖر وُچھُم, تَتہِ وُچھ مےٚ ہر گیٹَس پٮ۪ٹھ صوٗفیانٕے یوت, مےٚ دوٚپ ساروِیو کھۄتہٕ چھُ یوٗتاہ کہِ خواجہ اجمیٖری اوسمُت درجَن منٛز, یِم ییٖتیٛاہ ہیٚنۍ چھِ مطلب مُسلمان بَنٲومٕتۍ, یہِ زِ یُن چھِنہٕ کَتہِ, یہِ کَتہِ چھُ وَنان مطلب. ییٚتہِ حظ مےٚ پَنٕنۍ جایہِ کَمزوٗری چھِ یِوان, بہٕ چھُس خواجہ اجمیٖر گژھان, تہٕ اِنشاء اللہ رحمٰن چھُ میٲنۍ مَسلہٕ. چوٗنٛکہِ پَرنہٕ کِس معاملاتَس منٛز چھُو تۄہہِ اہمیت کَمٕے, کِتابہٕ چھُو تُہۍ کَمٕے پَران, گٮ۪وُن چھُو تُہۍ بوزان, زیادٕ پَہَن کٔمِس صوٗفی شٲعرٕ سُنٛد کَلام تۄہہِ پَسنٛد گوٚمُت؟ مےٚ حظ چھُ ہر کٲنٛسہِ ہُنٛد زیادٕ پَہَن چھِ أسۍ بوزان شمس سۭتۍ فقیٖر, شمس سۭتۍ فقیٖر صٲب, تِم چھِ تۄہہِ پَنٕنی ضِلعے بَڈگام, ضِلعے بَڈگامٕکۍ روزَن وٲلۍ تہِ چھِ, ہمساے تہِ چھِ. بِلکُل, تِم ٲسۍ واریاہ تھدِ پایِک شٲعر, تِمَن ہِنٛز تِم چھِنہٕ کُنہِ تعٲریٖف محتاج. بَدل تُہٕنٛز کِتابہِ ییٚلہِ أسۍ نظر چھِ تھوڑا بۄن پَہَن دِوان, تۄہہِ چھُ أکِس جایہِ لیوٚکھمُت, تَوَے حٲران بہٕ خوٗنہِ باران, پیٚو کَر یا رسول اللہ, ڈُلُس آز راہ گُلُس نادان, فوروٗ ایمان شیطان. یہِ شیطان یہِ حظ چھُ مےٚ ہر کانٛہہ کَران سوال کہِ تۄہہِ کیٛازِ چھُو ووٚنمُت میٛٲنِس ایٖمانَس منٛز سَمکھیو شیطان. بِلکُل. حضرت, بہٕ حظ مےٚ اوس تبلیٖغی جماعت والیو پانَس سۭتۍ اَکہِ دۄہ, تہٕ بہٕ حظ روٗدُس پَکان تِمَن سۭتۍ واریاہَس ٹایمَس منٛز, دوٚپ یہِ چھِ اَصٕل ٹھیٖک, یِم چھِ نٮ۪مازِ ہُنٛد دعوت دِوان, یِم چھِ باقٕے چیٖز دِوان. بہٕ حظ واتنووُس تِمَن بارہمولہ, بارہمولہ پٮ۪ٹھ کُوارِ کِس جنٛگلَس منٛز, بہٕ حظ اوسُس ژَتجِہَن دۄہَن ہٕنٛدِ خٲطرٕ درٛامُت. بہٕ حظ ییٚلہِ تور ووتُس حظ, تَتہِ حظ دِژٕکھ شامتٕچ دعوت, مےٚ دوٚپُکھ ژٕ کَر حظ کَتھ. مےٚ دوٚپ ہے بہٕ چھُس نہٕ یوٗتاہ خبردار کیٚنٛہہ, بہٕ ہٮ۪کہٕ نہٕ کَتھ کٔرِتھ کیٚنٛہہ. تِمو حظ کوٚر زورٕے, دوٚپُکھ تیٚلہِ تہِ کٔرِو تُہۍ دُنیا شریٖف ؤری شریٖف, کیٚنٛہہ چھُنہٕ. وۄنۍ حظ برونٛہہ کُن, مےٚ حظ کوٚر صلی اللہ علیہ کیا رسول اللہ وسلم علیہ کیا حبیٖب اللہ. تہٕ پَتہٕ حظ ییٚلہِ بہٕ پَتھر بیوٗٹھُس, تِمَن ہُنٛد أمیٖر صٲب یُس اوس, تٔمۍ دوٚپ گوٚبرا یہِ گٮ۪وُن, یِم زَنہِ دٔلیٖل گژھن نہٕ مسجِدَن منٛز تُلنہِ. بِلکُل. بہٕ حظ اوسُس راتَس پَتہٕ زَبردَس وَدان, مےٚ دوٚپ أمۍ وَنا حضوٗر صلی اللہ علیہ وسلم سٕنٛدۍ تعٲریٖفَس وَنان أمۍ زَنہِ دٔلیٖل. مےٚ حظ گوٚو زَبردَس مُشکِل, تہٕ مےٚ حظ لیوٚکھ أتھۍ راتَس منٛز
تمنا مےٚ چھُ دیٖدارُک دِیو کر یا رسول اللہ دۄہ تارے گٔے میانے بِہِو کر یا رسول اللہ بہٕ لاگہٕ ہا پٲرۍ بہٕ ونہٕ ہا جان ژےٚ لایق چھُس نہٕ عٲلی شان تَوے حٲران چھُس بہٕ خوٗنی باران وٕچھِتھ کر یا رسول اللہ دلُس ازرہ گُلُس نادان پھوٚرُم یِمنس شیطان مےٚ حظ دیُت قرار أمۍ سٕنٛدۍ مِل یہِ چھُ اوسمُت مےٚ بٔنِتھ آمُت شیطان کہِ حضرت مےٚ پَزِ نہٕ یِمن سۭتۍ پَکُن کِہینۍ ییٚمہِ حضوٗر صلی اللہ علیہ وسلم کلامس تہِ ووٚن زَنہِ دٔلیٖل تہٕ پَتہٕ حظ دیُت مےٚ اَتھ لیکھُت مٔرِتھ ییٚلہِ آسیم نیرُن جِنازس پٮ۪ٹھ گُسام آسُن یہِ تَمنا گُسام کاسُن پٔرِو کر یا رسول اللہ اِنشاء اللہ چھِ مےٚ پوٗرٕ آش کہِ ییٚمہِ ساتہٕ میون روح قبض گژھِ تہٕ میٲنِس جِنازس پٮ۪ٹھ آسن اِنشاء اللہ پان حضوٗر صلی اللہ علیہ وسلم کیازِ میون رِشتہٕ حظ چھُ بَس محبت محمد رسول اللہ صلی اللہ علیہ وسلم میون مِشنٕے حظ چھُ یی تۄہہِ چھُ پَنٕنۍ کِتابہِ منٛز پَنٕنہِ زندگی ہِنٛدۍ کیٚنٛہہ پہلو تہِ لیکھمُت میانہِ زندگی منٛز کَم اَتھ چڑاو آیہِ مےٚ کیاہ پیوٚو کَرُن مۄخصر ؤنۍتو تُہۍ مۄخصر زندگی ہِنٛدۍ سکوٗلِنٛگ کیاہ روٗز کَم مۄتھر چڑاو آیہِ اوترا چڑاو حظ آیہِ واریاہ کہِ واریاہ اگر وَنو تہٕ تیٚلہِ لَگہِ کٲفی ٹایم یورٕ چھُ پَبلِک تہِ پیاران یورٕ چھِ باقٕے چیٖز تہِ تہٕ مےٚ حظ چھِ واریاہ سختی بہٕ چھُس پَنٕنۍ فقیٖرَن وٮ۪چھنومُت تہِ کینٛژَس کالَس تہٕ مےٚ چھِ پَنٕنۍ فقیٖرَن آزمٲیشہِ ترٛایمَژٕ واریاہ نوکری تہِ سوٗز خۄدایَن تہٕ بہٕ ٲسٕس بہٕ پَنٕنِس فقیٖر سُنٛد وٕنکٮ۪ن چھُس بہٕ نوکری کَران تہٕ بہٕ چھُس لۄکٹہِ پوسٹُک بہٕ چھُس کانسٹیبٕل مگر شُکُر خۄدا وٲنی کٔریٖمَس کُن بہٕ چھُس وٕنکٮ۪ن تہِ بَڑِ عہدٕتٮ۪ن کُرسِیَن پٮ۪ٹھ بیٚہوان زِندگی منٛز کانٛہہ وقتا کانٛہہ آزمٲیشہِ تِژھ گٔمٕژ یۄس تۄہہِ وٕنۍ تہِ أچھَن تَل دوٗر چھِ ژَلان کیٚنٛہہ کانٛہہ واقعہ پیش آمُت زِندگی منٛز غمٕکۍ حظ چھِ دُنہِکۍ آمٕتۍ واریاہ اُتراو اَکھ ؤنۍ تو کانٛہہ یُس تۄہہِ وٕنۍ تہِ چھُ مَشرٲیِتھ مَشان کِہیٖنۍ مَشرٲیِتھ چھِنہٕ مَشان کِہیٖنۍ مےٚ حظ اوس بٮ۪مار مےٚ نہ حظ ہیوٚک نہٕ پَنٕنہِ ماجہِ ؤنِتھ کِہیٖنۍ مےٚ حظ چھِ اَصلی رَحبَر پَنٕنۍ موج کیٛازِ یَتھ مےٚ موج گایڈَنٕس چھِ کَران ماشاء اللہ تٕہٕنٛدۍ دُعا سۭتۍ حظ چھُس بہٕ برونٛہہ کُن پَکان بہٕ حظ گوٚو اَتہِ صحت خراب بہٕ حظ گوٚو واپَس ڈاکٹرو حظ ووٚن مےٚ تَتہِ ژےٚ چھِ برٛٮ۪ڈ کینسَر تہٕ پَتہٕ حظ درٛاس بہٕ واپَس تہٕ مےٚ نہ حظ اوس نہٕ پَنٕنہِ کَنسٲرٕن کَم کِہیٖنۍ نہ اوس مےٚ پَنٕنہِ دادِ کَم تَمہِ ساتہٕ اوس مےٚ خاندَر کَران مےٚ حظ پیوٚو پَنٕنہِ جایہِ ٹٮ۪نشَن مےٚ تٔمِس بہٕ مَرٕ تہٕ میٛٲنۍ موج ہیٚکیٛاہ پَتھ کُن زِندٕ روٗزِتھ کیٛازِکہِ تٔمۍ سُنٛد حظ چھُ مےٚ بِلکُل آسان أچھَن منٛز خیال مےٚ نہ حظ چھُنہٕ ژۄوُہَن گَنٹَن منٛز پَنٕنۍ موج زٕہٕنۍ تہِ ڈَلان أچھَن تَل مےٚ حظ دوٚپ میٛٲنۍ موج کوٗتاہ برداشت کَرِ تہٕ بہٕ حظ ووتُس وَدان وَدان تہٕ مےٚ حظ ییٚلہِ بہٕ حظ کھوٚتُس سُلطان سٕنٛدِ ہیرِ ییٚلہِ حظ بہٕ ہور کھوٚتُس مےٚ حظ باسے مےٚ چھِ پَنٕنۍ موج تہِ برونٛہہ برونٛہہ مگر سَن حظ ٲس نہٕ کینٛہہ یہِ حظ چھُ واقعہ برابر ییٚلہِ حظ بہٕ ہیوٚر ووتُس مےٚ نہ حظ اوس بہٕ روزدار حظ اوسُس مگر بہٕ اوسُس نہٕ روزدار کینٛہہ بہٕ اوسُس کٔفی روزدار روزان مگر اَمہِ دۄہ اوسُس نہٕ بہٕ کینٛہہ کیٛازِ مےٚ نہ حظ اوس نہٕ ژۄچوُر وَسان ٲس کینٛہہ بہٕ اوسُس نہٕ کِہیٖنۍ ہٮ۪کان کھٮ۪تھ مگر مےٚ حظ بہٕ گَرِکٮ۪ن وَنہٕ مےٚ چھُ یِتھ کٔنۍ گَرِکٮ۪ن وَنان ژےٚ چھُ کوٚرمُت أتھٕے کیٛازِکہِ بہٕ نہ حظ اوسُس نہٕ کٲم کَران گَرَس منٛز خاص کِہیٖنۍ زٔمیٖندٲری ؤمیٖندٲری اوس نہٕ کَران مےٚ دوٚپ گَرِکۍ دَپان یِم بَنوو وۄنۍ بیٛاکھ ڈرٛاما شُرۍ پَنَس بِلکُل بہٕ حظ ییٚلہِ ہیوٚر کھوٚتُس مگر مےٚ نہ حظ نہٕ موج پَنٕنۍ ڈَلان کِہیٖنۍ بہٕ حظ ووتُس ہیوٚر تَتہِ حظ دوٚپ مےٚ آیہِ مےٚ پَنٕنۍ موج ہِش لٔڑیٖز اَکھ مگر مےٚ باسے یہِ چھِ مےٚ پَنٕنی موج تٔمۍ دوٚپ مےٚ ژٕ کیٛاہ چھُکھ نہٕ کھٮ۪وان ییٚلہِ نہٕ وٕنکٮ۪س کھٮ۪تھ پَتہٕ کَتہِ کھٮ۪تھ مےٚ ییٚلہِ حظ کھیوٚو تہٕ مےٚ حظ ہیوٚک ژۄچوُر اَصٕل کھٮ۪تھ اَتہِ پٮ۪ٹھ درٛاس بہٕ صُبحٲے ووتُس پیٖر صٲبُن تٔمِس ووٚنُم نہٕ تَتہِ کِہیٖنۍ تٔمۍ ووٚن اورَے اُداس شُکُر مےٚ کینٛہہ چھُنہٕ اُداس شُکُر مےٚ اُداس کیٛاہ چھُ کینٛہہ چھُنہٕ پَرواے نیرٕ گژھ صُبحَس ڈاکٹر صُبحَس گوٚژھ بہٕ ڈاکٹرَس تٔمۍ حظ اوس ٹٮ۪سٹَے ووٚنمُت غلط کینسَر اوس نہٕ یہِ حظ چھُ مےٚ بار بار وٕنکٮ۪س تہِ پَنُن فقیٖر تہٕ موج یادٕے تۄہہِ وٕنکٮ۪س پیٖرِ رہبٔری پَکان اہن حظ پیٖرِ رہبٔری تُہۍ چھُو پانہٕ تہِ حظ پیٖرنہِ سۭتۍ کَران اہن حظ ییٚتہِ چھِ واریاہ نازان حظ بہٕ وَنہٕ پنٛنِس کیمرا مینَس کہِ سُہ کَرِ پَنُن یہِ ویٖڈیو کُن یِمَن نازریٖن کُن تہٕ سٮ۪ٹھاہ تعدادَس منٛز چھِ یوٚت تہِ لوٗکھ یِوان حظ یورٕ یِمَن تہِ پَنٕنہِ تور حاجت رَوٲیی گژھِ اِنشاء اللہ یہِ چھُ تۄہہِ پَنٕنۍ مُرشِد اِجازت دیُتمُت اَسہِ حظ گٔے پانٛژھ ٲٹھ ؤری یَتھ پانٛژھ ٲٹھ ؤری اَتھ منٛز سَپدان تُہۍ کَم نیران یِمَن پَنٕنۍ پَنٕنۍ کَرَن وول چھُ اللہ تعالیٰ حضرت اللہ اِنشاء اللہ ماشاء اللہ اَسہِ حظ چھُ پَنٕنۍ فقیٖرَن اوٚنمُت لالچہِ بغٲر پٔکۍ زیو اِنشاء اللہ رحمان کٲنٛسہِ ؤنۍ زیو نہٕ کانٛہہ چیٖز کٲنٛسہِ ؤنۍ زیو نہٕ کانٛہہ اِنشاء اللہ رحمان اللہ تعالیٰ کَرِ یِہِنٛدۍ حاجت ییٚتہِ چھُ تُہۍ اَکھ اَکہِ قٕسمٕچ خدمت کَران عوامَس دِل دی دِوان رہبٔری تہِ کَران تِم شٲعری منٛز وٕچھ مےٚ اَکھ عجیٖب چیٖز اَکھ شٲعر چھِ اَکثر عشق محبت لیکھان مگر تۄہہِ چھُو پانٛژَن نٮ۪مازَن مُتعلِق تہِ لیوٚکھمُت اہن حظ پانٛژھ مِنَٹ دِنَن منٛز پانٛژَن چیٖزَن مُتعلِق حظ چھُ مےٚ لیوٚکھمُت مےٚ حظ چھُ اَمہِ غرضہٕ یہِ لیوٚکھمُت کہِ ہر کانٛہہ شٲعر اوس یہِ لیکھان مگر مےٚ نہ حظ اوس نہٕ کٲنٛسے شٲعرَن لیوٚکھمُت صحیح چھُ پَتہٕ حظ لیوٚکھ مےٚ کہِ پیٖرِل تہِ چھُ صحیح تٲیٖز تہِ چھُ صحیح ہر کانٛہہ چیٖز چھُ صحیح مگر یوٗتاہ نہٕ اِنسان تِمَن پانٛژَن چیٖزَن منٛز پَکہِ تیوٗت کال ہیٚکہِ نہٕ کامیاب گٔژھِتھ شیریت چھُ پہلوان حظ یِتھ کٔنۍ مےٚ لیوٚکھمُت چھُ اَوَل چھی کٔلمَے وارسُے سَر دوٚیِم چھے نٮ۪ماز قٲیِم کَر ژوٚوُم چھی رمضان رۄبہٕ سٕنٛز ڈٲلی تہٕ عٲلی نبی چھُ سون یہِ ژوٗرِم چھے زکات تھاوکھَے دھیان پوٗنٛژِم آو حج اَدٕ فرمان أسۍ حظ چھِ گۄڈنٮ۪تھٕے اگر کٲنٛسہِ دعوت چھِ بَنان أسۍ چھِ گۄڈنٮ۪تھٕے حجَس پٮ۪ٹھ ژھٕنان اوٗرۍ کہِ لیکِن ییٚمہِ ساتہٕ گۄڈنٮ۪تھ اَسہِ گۄڈٕ کٔلمہٕ چھُ پَرُن نٮ۪ماز چھِ زکات چھِ ییٚلہِ أسۍ یِمَن چیٖزَن پٮ۪ٹھ واتو اَدٕ چھُ اَسہِ پَتہٕ حج کَرُن یِم ناظریٖن یوٚتُتھ زٲیریٖن یِوان چھِ تُہٕنٛدِس دربارَس منٛز یِمَن تُہۍ کَران وِزِ وِزِ رہبٔری کہِ پَنٕنِس دیٖنَس کٔرِو تھاو اہن حظ نٮ۪ماز پانٛژھ اللہ تعالیٰ سُنٛد دِنہٕ وول سُے تۄہہِ چھُ ییٚتٮ۪تھ اَکھ
دیوار تھومُت أنٛدِتھ اَکھ سر چھُنہٕ پیٖرَن أمۍ آسان کیٚنٛہہ یَلگی چھِ آسان تُہۍ چھُ اَکھ حد بٔنٛدی ییٚتہِ تھٲومٕژ تہٕ یہِ چھُ تۄہہِ گۄڈٕ پٮ۪ٹھٕے تھوٚومُت اَہن حظ یہِ تھوٚو گۄڈٕ پٮ۪ٹھٕے اَمہِ غرضہٕ لولَن تہٕ محبتَن چھِ یِوان مطلب اورَے ییٚتہِ چھِ کیٚنٛہہ ہدایت تہِ حظ لیکھِتھ گۄڈٕ پٮ۪ٹھ تۄہہِ تھٲیمٕتۍ تہٕ یِم چھِ ضروٗری کہِ اَتہِ تۄہہِ اَہن حظ یہِ حظ چھُ مےٚ یِہِنٛدِ خٲطرٕ تھٲیِتھ یِہِنٛدِ خٲطرٕ تھوٚومُت کیٚنٛہہ کٕہٕنۍ تہِ بٔچی ہیٚکہِ نہٕ مےٚ الگ پرٛژھِتھ کیٚنٛہہ یا تہِ کانٛہہ تہِ لٔڑیٖز ہیٚکہِ نہٕ مےٚ الگ کانٛہہ کوسچن پرٛژھِتھ الگ حظ کَرو کَتھ حظ کَرو کیٚنٛہہ اگر أمِس کیٚنٛہہ خصوٗصی وَنُن آسہِ ماجہِ بیٚنہِ وٲلۍ چھِ سٲری مےٚ حظ چھِ تٔمِس تَوَے نمبر تہِ تِم کَرَن مےٚ اَمہِ ساتہٕ فون بہٕ ہٮ۪کہٕ یِمَن الگ بوٗزِتھ کٲنٛسہِ فونَس پٮ۪ٹھ بوٗزِتھ لیکِن الگ ہٮ۪کہٕ نہٕ بہٕ تھوٚد ؤتھِتھ کِہیٖنۍ حظ بیٚیہِ چھُ ضروٗری اعلان غلط خٲطرٕ مہ سا کٔرِو مےٚ مجبوٗر کِہیٖنۍ بہٕ نہ سا چھُس نہٕ غلطہٕ خٲطرٕ دِوان مےٚ چھِ پَنٕنۍ فٔکیٖرَن ترٛےٚ چیٖز حظ تھٲیمٕتۍ دوٚپُن اَکھ کٔرۍ زَن ڈِمانٛڈ کیٚنٛہہ بیٚیہِ لیکھ زَن غلط تٲویٖز کیٚنٛہہ کٲنٛسہِ تہِ بیٚیہِ بِلکُل تہٕ حضرت بیٚیہِ چھُنہٕ بیٛاکھ تھوٚمُت مےٚ پَنٕنہِ سیفٹی خٲطرٕ یہِ نہٕ عام ہٮ۪کو ؤنِتھ کیٚنٛہہ سُہ کیٛاہ چھُنہٕ تھوٚمُت بنٛد حظ دیوار چھُ اَمہِ غرضہٕ تھوٚمُت حظ لولَن تہٕ محبتَن چھِ أسۍ وَنو نہٕ غلط چھِ کیٚنٛہہ خۄدا بَچٲیِن لولَن تہٕ محبتَن چھِ کانٛہہ موج یِوان سۄ چھِ دَپان بَرادا أمِس نیٚچی سۭتۍ بہٕ بیٚہمو أمِس لَرِ اگر حظ ہورٕ بیٛاکھ چھُ یِوان سُہ چھُ سونٛچان ہے شریعت چھُنہٕ یِم چیٖز مانان کیٚنٛہہ وۄنۍ چھُ بَنیومُت کہِ شریعت چھُ وَنان مول مطلب بٲے بارٕنۍ تہِ ہٮ۪کَن نہٕ أکسٕے کَمرَس منٛز بِہِتھ کیٚنٛہہ وۄنۍ چھُ مےٚ پَنٕنۍ حِساب تھوٚمُت پَنٕنۍ سیفٹی الگ دۄہ کھۄتہٕ دۄہ چھُ أسۍ پَنُن دیٖن کَران ختم پنٛنہِ دیٖنٕچ تابِدٲری چھِنہٕ أسۍ کَران کِہیٖنۍ حظ نٮ۪ماز درٛایہِ باقٕے چیٖز درٛایہِ کیٛاہ پیغام چھُ یَژھان تُہۍ دیُن اَزکٮ۪ن جوہالَے تُہۍ چھُو وۄنۍ یَنٛگ یَلَس رَتھ تھٲیِو صحت بیٚیہِ کٔرۍ نو پنٛنِس مِشنَس منٛز کامیاب سٮ۪ٹھاہ خۄش سَپدے أسۍ تۄہہِ چھُ سُہ بَڑٕ اَکھ مٔنٛزِل کوٚرمُت ییٚمیُک یَتھ سَمنٛدرَس منٛز ڈنٛگ لایہِ واریاہ مُشکِل چھُ آسان واریاہ مُشکِل اَتہِ گٔے اَڑٮ۪ن چھانٛگٕر تہٕ أڑۍ لٔگۍ بالہٕ بَچھِ بہرحال اللہ تعالیٰ ہَن تۄہہِ اَمہِ مٔنٛزلہِ منٛز کامیٲبی دِژمٕژ کیٛاہ روزِ تُہُنٛد پیغام اَزکٮ۪ن خاص کر یِم زَن أزِکۍ جوان چھِ باقٕیَن باقٕیَن غلط کامٮ۪ن مُبتلا تُہٕنٛز مٮ۪سیج کیٛاہ آسہِ سٲنِس قومَس تہٕ خاص کر یِمَن أزکٮ۪ن جوانَن سٲنۍ مٮ۪سیج چھِ یی حظ کہِ گۄڈنٮ۪تھٕے گژھِ اللہ تعالیٰ سٕنٛدِس دٲیرَس اَندَر روزٕنۍ نٮ۪مازِ پانٛژھ ٹایم گوٚژھ اِنسان قٲیِم کَرُن اگر سانہِ بیٚنہِ چھےٚ یِم گژھِ پَردَس منٛز روزٕنۍ کیٛازِ اَکھ چھِ کوٗر اگر وٕچھون نہٕ سۄ چھَنہٕ زٕہٕنۍ تہِ پَنُن ڈُپٹہٕ واپَس کَلَس پٮ۪ٹھ کھالان کیٛازِ تِہُنٛد مذہب چھُ پَتھرٕے مگر سانیو بَنوو سِکنٕے ہُنٛد رٮ۪واج سانیو ترٛٲے زورٕ پَتھرٕے حظ وٕچھ حظ سانیو مَردو تھوٚو مَس زَنیو کوٚس مگر لیکِن وَنُن چھُ وٕچھ حظ مخدوٗم صٲبُن چھِ وَنان دَسگیٖر صٲبُن چھِ وَنان مخدوٗم صٲب چھُ أکِس جایہِ وَنان دَسگیٖر صٲبَس دَپان چھُس زَنہِ چھِ حظ آسان ریش زَنہِ چھِ حظ آسان ریش کہِ دَسگیٖر صٲب چھُس وَنان زَنہِ چھُنہٕ ریش آسان کیٚنٛہہ وَنان چھُس زَنہِ چھِ حظ آسان زیوٗٹھ مَس وَنان چھُس زَنہِ چھُ آسان زیوٗٹھ اَمیُک مطلب گوٚو مخدوٗم صٲب سون چھُنہٕ وٕچھمٕژٕے لٔڑیٖز بٕتھِ تٔمِس چھَنہٕ پَتہٕے زَنہِ چھِ آسان سانہِ کورِ گژھو أسۍ دِمو مخدوٗم صٲبنٕے دعوَن اَمہِ سۭتۍ نہ حظ زانہِ نہٕ کیٚنٛہہ ؤسِل دٲری چھےٚ درُستہٕ بہٕ چھُس پانَے وَنان اَسہِ ییٚلہِ محبت آسہِ تِہُنٛد أسۍ گژھو کامیاب اِنشاء اللہ رحمٰن مگر اَسہِ چھُ تِتھَے کٔنۍ پَکُن یِتھ کٔنۍ اَسہِ ووٚن خۄدایَن تہٕ خۄداے سٕنٛدِ رسوٗلَن صلی اللہ علیہ وسلم اِنشاء اللہ تٲیِز تہِ چَلان اِنشاء اللہ رحمٰن تیٚلہِ ییٚلہِ سانہِ کورِ یا سٲنۍ لٔڑکہٕ پنٛنِس مٲلِس ماجہِ ہِنٛز کِتابَس منٛز پَکان یا کہِ یِتھ کٔنۍ حدیٖثَن منٛز قُرآنَس منٛز چھُ آمُت یِتھ کٔنۍ ییٚلہِ پَکان نٮ۪ماز پَرُن اِنشاء اللہ رحمٰن گژھان اَکھ کِتاب کٔرٕو تۄہہِ شایع اہن حظ خۄیہِ نبی خۄیہِ نبی مٔزیٖد تۄہہِ أسۍ حظ چھِ مٔزیٖد وٕنکٮ۪س اِنتِظار اہن حظ واریاہ بیٚیہِ کانٛہہ کِتاب لیکھان چھِ چشمے بادام چشمہِ بادام یُس دوٚیِم شایع چھُ یۄس دوٚیِم چھِ گژھان حظ یہِ چھِ أسۍ لیکھان اَتھ چھِ لیکھُن اَسہِ چشمے بادام بِلکُل یَتھ کِتابہِ کوٗتاہ ٹایم لوٚگ تۄہہِ تَیار کَرنَس وقت اَتھ حظ گوٚو مےٚ وقتٕے اَتھ حظ لوٚگ تھوڑا بہت وقتٕے یوٗتاہ نہٕ کیٚنٛہہ یہِ حظ لٲج مےٚ 2010 پٮ۪ٹھٕ بِلکُل کیٛازِ خاندَر کٔرِتھ حظ کوٚر مےٚ شٲعری سِٹاٹ بہٕ نہٕ حظ اوسُس نِکاح مانان کَرُن کیٚنٛہہ پَتہٕ أمی پَنٕنہِ ماجہِ مون نہٕ کیٚنٛہہ تہٕ أمۍ دوٚپ مےٚ اَکہِ دۄہ پَتہٕ مےٚ چھُ دَنٛدَس دود تہٕ بہٕ گٔے بہٕ دِمہٕ ہا پنٛنِس پیٖرَس نِش ییٚلہِ حظ مےٚ اور یی نِنۍ أمۍ حظ دوٚپ پیٖر صٲبَس مےٚ چھُ تَتھ دَنٛدَس دود یَتھ مےٚ وُمبرِ گژھِ دود بَرُن پیٖرَن دوٚپ پَرواے چھُنہٕ کیٚنٛہہ نبی پورہ چھُ فلٲنۍ گَرٕ تُہۍ گٔژھِو توٗرۍ رِشتَس تہٕ اِنشاء اللہ پَتہٕ حظ کوٚر مٲلۍ ماجہِ تاج پَتہٕ حظ کوٚرُکھ بہٕ ییٚتہِ نِکاح اَکثر چھِنہٕ حظ یِمَن گَرَن منٛز کانٛہہ یَژھان چھُ رُت نَفر بَنُن گَریلی سَپوٹ چھُنہٕ مِلان کِہیٖنۍ خانٛدارِنۍ طرفہٕ یا مٲلِس ماجہِ ہِنٛدِ طرفہٕ مےٚ چھُ باسان تۄہہِ چھُو کٲشِر سَپوٹ گَرکہِ طرفہٕ مِلیو شُکُر خۄدا وَنہِ تُہۍ چھُو اَتھ پٮ۪ٹھ رٲز اہن حظ شُکُر خۄدا وَنہِ کٔرِم سُنٛد مےٚ تہِ حظ اوس نہٕ گۄڈٕ سَپوٹ کیٚنٛہہ مٲلۍ سٕنٛدِ طرفہٕ یا باقٕے بٲے سٕنٛدۍ وٲلۍ سٕنٛدِ طرفہٕ اوس نہٕ کیٚنٛہہ کیٛازِکہِ اَسہِ آو زٔمیٖن خٲطرٕ ژور تِم ٲسۍ دَپان گَرے تِم ٲسۍ نہٕ مےٚ نوکری ہِنٛدِ خٲطرٕ تہِ سَپوٹ دِوان کیٚنٛہہ تِم ٲسۍ دَپان گَرے کٲم کَرِ ہے تہٕ ٹھیٖک روزِ ہے بہٕ نہ حظ نہ اوسُس ہٮ۪کان تہٕ نہ اوسُس بہٕ کَران نہ اوس مےٚ یِم چیٖز ٹٮ۪نشَنٕے حظ البتہ ماجہِ ہُنٛد حظ اوس مےٚ گۄڈٕ پٮ۪ٹھٕے صاف تہٕ بیٚیہِ حظ اوس بٕڈبَب سُنٛد صاف شُکُر خۄدایَس کُن پَتہٕ حظ اوسُس بہٕ صوٗفیانہٕ اَکہِ دۄہ روتلہِ بوزان پَتہٕ حظ ووٚن مےٚ ماجہِ ہے گوٚبرا ییٚلہِ نِکاح کَرَکھ پَتہٕ کیٛاہ کَرَکھ
پتہٕ یی خانٛدارٮ۪ن پتہٕ کیٛاہ کَرٕ. شُکُر خۄداوٲنی کٔریٖمَس کُن, سۄ چھِ ییٚمے گَرٕچ روزان واجی تہٕ تِمن اوس 53 پٮ۪ٹھ لنٛگر چلان تہٕ شُکُر خۄداوٲنی کٔریٖمَس کُن سۄ چھِ وٕنکٮ۪ن تہِ اگر تٔمِس روتلہٕ یِن 30 نفر 50 نفر سۄ چھِ واریاہ خۄش گژھان, سۄ چھِ تھوٚد وۄتھان تِمن خدمت کران. سۄ چھِ پانے وَنان بہٕ چھُس تٔمِس دَپان ژےٚ چھِ عذاب گژھان, حالانٛکہِ تٔمۍ سٕنٛز ڈیٹ آف بٔرٕتھ چھِ واریاہ کَم, 90 چھِ تٔمِس ڈیٹ آف بٔرٕتھ, 8-9 ؤرۍ تٔمِس زیُٹھ, 90 چھِ تٔمۍ سٕنٛز ڈیٹ آف بٔرٕتھ. تہٕ شُکُر خۄداوٲنی کٔریٖمَس کُن تہٕ تٔمۍ سٕنٛدۍ کِنۍ چھُ مےٚ واریاہ سَپوٹ تہٕ واریاہ خۄش چھُس بہٕ تہٕ واریاہ سَپوٹ چھُ مےٚ سۄ دِوان. سۄ نہ سا چھِنہٕ بِلکُل دِوان کُنہِ کامہِ اَتھ لاگنہٕ کُنہِ نہٕ تٔمِس اِزاز کَرِ سُہ میانٮ۪ن پَژھٮ۪ن خدمت کران, سۄ چھِ پانے وَنان خدمت چھِ خۄدا مِلتا ہے عبادت چھِ. بہرحال تۄہہِ دِتوٗ اَسہِ سۭتۍ وقت, سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا تُہُنٛد. ناظرین کِرام, آز سَمکھے أسۍ مہراج صٲبَس, یِمو زَن پنٛنہِ زندگی ہِنٛدۍ حال احوال ؤنۍ, یِمن کَمَن مرحلن منٛز پیوٚو نیرُن, یہِ مُقام حٲصِل کرنہٕ خٲطرٕ کیاہ سختی, کیاہ چیٖز پیٚیہِ أمِس زندگی منٛز اَپناوٕنۍ, کَم اُتر چڑاو آیہِ, اَدٕ ووت یَتھ مُقامَس. ٲخرَس پٮ۪ٹھ دِژ أمۍ یِہوٚے مَسیج یِم زَن سٲنۍ آزٕکۍ نوجوان چھِ, أسۍ جوڑو پَنُن رِشتہٕ پنٛنِس دیٖنَس سۭتۍ, پنٛنِس نبیَس سۭتۍ, اَدٕ ہٮ۪کو أسۍ برونٛٹھ کُن لٔگِتھ. تِکیٛازِ آزُک قوم گوٚو تَوَے بُرباد ییٚلہِ اَسہِ پنٛنہِ دیٖن نِش دوٗر ژٔلۍ, پَنُن نبی ترٛوو. یَتھ حضوٗرو تہِ فرمو, تُہۍ ہیٚکِو توٚتانۍ کامیاب گٔژھِتھ یوٚتانۍ تُہۍ میون سۄنہٕ تہٕ کِتاب اللہ تھامہِ رٔٹِو, یہِ زَن اَمِچ آز دوٗریر چھُ گژھان. مہراج صٲبَن لیوٚکھ پنٛنہِ کِتابہِ منٛز زیادٕ تر عشقہِ نبی, زیادٕ پَہَن لولہِ نبی, کھوے نبی تھوٚوُن پنٛنہِ کِتابہِ ناو. أتھۍ عشقَس منٛز لیوٚکھ أمۍ کٲفی. گۄڈٮ۪تھ آو یہِ اَمہِ دٔریابٕچ ترٛیش چٮ۪تھ, اَمہِ یہِ آب چٮ۪تھ, پَتہٕ یہِ آب شپرووُن پنٛنِس ذہنَس منٛز, اَدٕ میلے أمِس حقیٖقت کیٛاہ چھےٚ. بہرحال یہِ چھِنہٕ سُہ کانٛہہ چیٖزا یُس زَن أسۍ تھپہِ نِمو کٲنٛسہِ یا کینٛہہ, یہِ حٲصِل کرنہٕ خٲطرٕ چھُ پیٚوان کٲفی محنت کَرٕنۍ. زندگی منٛز چھِ أڑۍ اَمہِ نِش اَتھ تہِ چھَلان تہٕ اَڑٮ۪ن چھِ وقتسٕے پٮ۪ٹھ چھانٛگر تہِ گژھان, مگر کینٛہہ یِم زَن اَتھ مٔنٛزِلَس منٛز ؤسِتھ یہِ ٹیوٚٹھ زہر چٮ۪تھ پَتہٕ برونٛٹھ چھُ پَکان, یِمو چھِ پاے تَتھ مِلَس واتان. یِم چھِ پیٖرِل تہِ کَران. پیٖرلہِ منٛز چھِ یِم ناظرینَن ییٚتہِ چھِ کینٛہہ ہدایت تِم زَن اَسہِ پٔرۍ لیٚکھِتھ کہِ زیادٕ پَہَن چھِ یِمَن یوٚتَس اگر یِم یِوان چھِ یِم صرف یِہوٚے تعلیٖم دِوان دِنٕچ کہِ تُہۍ کٔرۍتو پَنٕنۍ نٮ۪ماز پانٛژھ قٲیِم, یُس زَن وٕنیُک تانۍ کانٛہہ شٲعرَن لیوٚکھ نہٕ پَنٕنٮ۪ن کِتابَن منٛز دیٖنَس مُتعلِق, نٮ۪مازَن مُتعلِق, یِمو کوٚر نٮ۪مازِ ہُنٛد تذکِر کہِ نٮ۪ماز چھِ واریاہ اَہم. یِمو فرمو پنٛنہِ دَہَن سۭتۍ تہِ شریعت چھُ پہلوان, گۄڈٕ چھِ اِنسانَس پَنُن دیٖن سرخم کَرُن, اَدٕ چھِ باقٕے چیٖز. گۄڈٕ چھِ پَنٕنۍ دیٖنٕچ تابِدٲری کَرٕنۍ. یوٚتَتھ یِم تہِ ناظرین یِوان چھِ یِمَن چھِ یِہوٚے مٮ۪سیج گۄڈٕچ آسان, گۄڈیُک پیغام کہِ یِم زَن لٔڈیٖز چھِ تُہۍ کٔرِو با حیا با شریعت طور ٲسِو یَتھ دربارَس منٛز یِوان, نٮ۪ماز پانٛژھ ٲسِو قٲیِم کَران, اللہ تعالیٰ ہَس تہٕ خۄدا وٕنٛدِ کٔریٖم سٕنٛدِس نبی برحق صلی اللہ علیہ وسلمَس ٲسِو منٛگہٕ منٛگ کَران, سُے چھُ دِنہٕ وول, سُے چھُ عطا کَرنہٕ وول. باقٕے یَتھ دربارَس منٛز یِتھ تٲیِز دیُن, باقٕے چیٖز یِمَن چھُ پَنٕنۍ طور حاجت نیران, مگر اَکھ پیغام تہِ چھُ یِمَن اَتھ سۭتۍ میلان کہِ تُہۍ کٔرِو پنٛنہِ دیٖنٕچ خدمت, تُہۍ تھٲیِو پَنُن پردٕ پَنُن دٔج تھٲیِو کَلَس پٮ۪ٹھ. یِم زَن لٔڈیٖز چھِ ییٚتہِ آسان, با حیا یِیِو با پردٕ ٲسِو یوٚتَتھ یِوان. یِم زَن نوجوان چھِ یِوان یِمَن چھِ یِہوٚے مٮ۪سیج میلان, یِمَن چھُ یوٚتَتھ وٲتِتھ احساس گژھان کہِ نٮ۪ماز کٔرِو, پَنٕنۍ دیٖنٕچ قٲیِم کٔرِو. ییٚمۍ چھُ پَنٕنِس دِلَس منٛز یِم چیٖز سٔرمٕتۍ, وۄنۍ چھُ یَژھان یہِ کہِ میون قوم گوٚژھ میٛانہِ دِلہٕ مُطٲبِق بَنُن, میون قوم گوٚژھ میٛانہِ دیٖنٕچ پاے فرما بردٲری کَرنٕچ. نَم نوجوان یوٚتَتھ یِن, یِم گٔژھ نہٕ گُمراہ گژھٕنۍ کِہیٖنۍ. یِمَن دِمہٕ ہا بہٕ پیغام, یِمَن دِمہٕ ہا بہٕ پَنٕنۍ مٮ۪سیج, یِم ہیٚچھناوہَکھ بہٕ, یِمَن وَنہٕ ہا بہٕ کہِ اَصلِیت کیٛاہ چھےٚ, یہِ دُنیا چھُ فٲنی. یِم چھِ یَتھ کِتابہِ منٛز أکِس جایہِ لیوٚکھمُت کہِ اگر سورُے کانٛہہ چیٖز چھُ میون چھُنہٕ ییٚتہِ کِہیٖنۍ, بہٕ چھُس ییٚتہِ لاوٲرِس, مےٚ نَسا چھُنہٕ ییٚتہِ کِہیٖنۍ. اَمیُک تذکیٖر چھُ, أمۍ چھُ خۄدا وٕنٛدِ کٔریٖم سُنٛد احساس تھوٚومُت کہِ دُنیا چھُ أکِس ترٛاوُن, ییٚتہِ چھُنہٕ حٲصِل گژھن وول کِہیٖنۍ. تَمہِ غزلہِ منٛز چھُ یَتھ منٛز أمۍ سُہ تذکیٖر کوٚرمُت کہِ میون چھُنہٕ ییٚتہِ کٕہٕنۍ, آیا اولاد نہٕ, مول نہٕ, موج نہٕ, یَتھ علمدار رحمتہ اللہ علیہ پھوٚر کُنہِ کوٚرُتھ میونُے میونُے کینٛہہ سا دِزِ ہے تِہنٛزے وَتے, ژٕ نو کٲنٛسہِ ہُنٛد کانٛہہ نو چونُے, وایزو پایَس پٮ۪تو. بہتر تہٕ افضل چھُ یی اگر وقتسٕے پٮ۪ٹھ اِنسان پَنُن نفس وٕچھِ, پَنٕنۍ زندگی سنٛبھالہِ وقتس پٮ۪ٹھ, تاکہِ بُجرَس منٛز یِتھ یہِ دُنیا ترٲیِتھ گژھٮ۪س نہٕ رُسوٲیی حٲصِل کِہیٖنۍ. بہرحال اَسہِ کٔر آز یِمن سۭتۍ کَتھ, اکھ اہم مٮ۪سیج دِژ أمۍ پَنٕنِس قومَس أزکٮ۪ن نوجوانن کہِ بس تھٲیِو دامن خۄداے تہٕ خۄدا سٕنٛدِس رسوٗل سٕنٛز, کٔرِو پَنٕنہِ دیٖنٕچ پایدٲری, ترٲیِو غلط کامہِ باقٕے چیٖز, أتھۍ منٛز چھِ بَلٲیی, یہِ دُنیا چھُ ٲخیٖرَس فَنٲیی. بہرحال یِمن سۭتۍ سَپدے أسۍ ہم کلام, یِمو کوٚر پَنُن سورُے سوانیہ قلم بنٛد. ناظرین اَمہِ پَتہٕ اگر کُنہِ ساتہٕ بیٚیہِ اَسہِ موقعہٕ مِلیو وِزِ وِزِ وٕچھو أسۍ یِہٕنٛز مٮ۪سیج کیٛاہ چھِ روزان بار بار سٲنِس قومَس. وٕنکیٚس دِیِو اِجازت, اَسلام علیکُم.